चलिए, कौन सी सूरत है? सूरत मुतफ़्फ़िफ़ीन आयत नंबर 18। आयत नंबर 18। सूरतुल मुतफ़्फ़िफ़ीन आयत नंबर 18। सबसे पहले इन आयात की तिलावत। अऊज़ु बिल्लाहि मिनश शैतानिर रजीम। कल्ला इन्न किताबल अबरारि लफ़ी इल्लिय्यीन वमा अदराक मा इल्लिय्यून किताबुम मरक़ूम यशहदुहुल मुक़र्रबून इन्नल अबरार लफ़ी नईम व इन अलल अराइकि यंज़ुरून तअरिफ़ु फ़ी वुजूहिहिम नज़रतन नईम युस्क़ौन मिर रहीक़िम मख़्तूम ख़ितामुहु मिस्क वफ़ी ज़ालिक फ़ल्यतनाफ़सिल मुतनाफ़िसून वमिज़ाजुहु मिन तस्नीम ऐनन यशरबु बिहल मुक़र्रबून इन्नल्लज़ीना अजरमू कानू मिनल्लज़ीना आमनू यज़हकून वइज़ा मर्रू बिहिम यतगामज़ून वइज़ा इंक़लबू इला अहलिहिम इंक़लबू फ़कीहीन वइज़ा रअवहुम क़ालू इन्न हाउलाइ लضالून वमा उरसिलू अलैहिम हाफ़िज़ीन फ़ल्यौमल्लज़ीन आमनू मिनल कुफ़्फ़ारि यज़हकून अलल अराइकि यंज़ुरून हल सुव्विबल कुफ़्फ़ारु मा कानू यफ़अलून। अमि ब्रोंठ पे कह आयात यमन मज बदकिरदार लूकन मुतलिक आ बयान फरमान कि बदकिरदार लूकन हुन अंजाम क्या आसे। इन्नहुम लसालुल जहीम सुम्मा इन्नहुम लसालुल जहीम कल्ला इन्नहुम अन रब्बिहिम यौमइज़िन लमहजूबून सुम्मा इन्नहुम लसालुल जहीम सुम्मा युक़ालु हाज़ल्लज़ी कुन्तुम बिही तुकज़्ज़िबून। अमि पत आव मैं वन अहलि जन्नतन हुंद मामला बयान करने कि अहलि जन्नत कत हालत मज आसन। कल्ला हरगिज़ न मतलब गो कि यह तुम सोचन ती बन ना हरगिज़ ती हरगिज़ बल्कि कत यह इन्न किताबल अबरारि लफ़ी इल्लिय्यीन। याद थो कि यम जन नेक लूख आसन तिहुंद नाम अमाल इल्लिय्यीनन मज तिम आसन पान ते इल्लिय्यीनन मज या तिहिंद अरवाह आसन इल्लिय्यीनन मज। तो अतत आव असी मतलब इस जन लुगतस मज आसन क्या वन अत मुतज़ाद हरूफ ना आसन तज़ाद ये बच्चस वन बताइए इन अल्फाज की ज़िद लिखी है ना ये ताव थोड़ा ज़िद के अल्फाज आए तो बयान करने मसलन फुज्जार उसकी ज़िद है अबरार और इसी तरह से वहाँ आया है सिज्जीन यहाँ आया है इल्लिय्यीन। तो फाजिर जो है ना उसके मुकाबले में यहाँ इस्तेमाल हुआ है अबरार। तो अबरार कहते हैं नेक लोगों को, बर्रुन कहते हैं नेक को, तो अबरार कहते हैं उसकी जमा। तो ये मान कि यम जन नेक लूख आसन तिहुंद नाम आमाल आसन इल्लिय्यीनन मज यथ पाठन बदकिरदार लूकन हंद नाम आमाल तो बदकिरदार आसन सिज्जीनन मज यानी यह सह दफ्तर बदकिरदारन हंद यम जन आमाल नाम तिम आसन तथ जाय यथ सिज्जीन पेवन वन सिज्जीन आमुत वन है यस जन वह यम जन अमिक अपोजिट कम अबरारन हंद नाम अमाल आसन इल्लिय्यीनन मज।
یعنی یہِ چھُ اَتٮ۪تھ مُراد کہِ یُس زَن اعمال نامہٕ آسہِ یہِ آسہِ سٮ۪ٹھاہ تھزِ جایہِ یہِ آسہِ محفوٗظ جایہِ یہِ آسہِ عظمتچہِ جایہِ یہِ آسہِ 7 آسمانَن پٮ۪ٹھ اوٗپر یا 7 آسمانَن پٮ۪ٹھ آسہِ یعنی اَمیُک مطلب گوٚو یِم آسن سٮ۪ٹھاہ عظمت وٲلۍ یہِ چھُ رِکاڈ مثلاً اَسہِ چھُ دفترن منٛز آسان مثلاً کانٛہہ اولڈ رِکاڈا چھُ آسان اوٗرۍ سُہ چھُ آسان پَتہٕ اگر جان جان مُلٲزمَن ہُنٛد رِکاڈ آسہِ سُہ آسہِ جان جاے تَتھ خٲطرٕ آسہِ جان اَصٕل لاکَر تَتھ آسہِ الگ کَمرٕ آسہِ نا یِتھ پٲٹھۍ أسۍ ییٚتہِ چھُ آسان پنٕنٮ۪ن آفسَن منٛز یِتھَے پٲٹھۍ چھُ یِم زَن ردیٖقی مطلب ٹوکری لایق آسن تِم آسن ردیٖقی ٹوکری لایق یِم زَن اَصٕل آسن اَصٕل رِکاڈ آسہِ سُہ آسہِ جان جاے تَتھ آسہِ محفوٗظ جاے تَتھ آسہِ پُلیٖس تہِ رٲچھ آسہِ نا تَتھ آسن سَنتٕرۍ رٲچھ یِتھَے پٲٹھۍ چھُ یِم زَن عِلِیٖن وٲلۍ چھِ یِمن ہُنٛد نامے عمل آسہِ سٮ۪ٹھاہ تھزِ جایہِ تہٕ بُلنٛد جایہِ وما ادراک ما عِلیوٗن تۄہہِ کیٛاہ معلوٗم چھُ کہِ عِلیوٗن کیٛاہ گٔے عِلیوٗن کیٛاہ چھُ وما ادراکا ما عِلیوٗن اَتٮ۪تھ چھُ اللہ تعالیٰ یہِ وَنان سوالیہ اندازَس منٛز تاکہِ یُس زَن سامع چھُ یُس زَن بوزَن وول چھُ تٔمِس بیٚہہِ ذہنَس منٛز یہِ سوالیہ اندازَس منٛز چھُ اللہ تعالیٰ ہَن واریاہَن جایَن مطلب الحاقۃ ما الحاقہ وما ادراک ما الحاقہ چھُنہ یِتھَے پٲٹھۍ القارعۃ ما القارعہ وما ادراک ما القارعہ انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر یہِ چھُ اللہ تعالیٰ ذہنَن منٛز بیٚہناونہٕ خٲطرٕ چھُ یہِ اللہ تعالیٰ یِم استفام استعمال کران کِتابٌ مرقوٗم اللہ تعالیٰ دَپان یہِ ہسا چھُ سُہ دفتر یُس زَن لیکھِتھ چھُ یُس زَن مرقوٗم رقمہ یرقامُ یہِ چھُ مرقوٗم اِسمِ مفعوٗلُک سیغہٕ کِتابُن گوٚو نامے اعمال دفتر رِکاڈ تہٕ یہِ ہسا چھُ لیکھِتھ یشہدُہ المقربوٗن یشہدُہ المقربوٗن دَپان اَتھ نامے اعمالَس ہسا چھِ وٕچھان یا اَتھ نزدیٖک ہسا چھِ مُقرب فرشتہٕ جان جان فرشتہٕ فرشتہٕ چھِ سٲری جان مگر اللہ تعالیٰ ہَن چھِ کینٛژَن فرشتَن عظمت دِژمٕژ تِمن چھُنہٕ تھزر دیُتمُت یِتھ پٲٹھۍ اِنسانَن منٛز چھُنہٕ دیُتمُت اَڑٮ۪ن تہٕ یُس یہِ عِلیٖنَن ہُنٛد نامے اعمال چھُ اَتھ رٲچھ یا اَتھ نزدیٖک چھِ اَتھ آفِسَس منٛز چھِ ڈیوٹی مُقرب فرشتہٕ آو سَمجھ تۄہہِ ہر وقتہٕ چھِ تَتہِ اللہ تعالیٰ سٕنٛدۍ مُقرب فرشتہٕ موٗجوٗد روزان بیٛاکھ معنے چھُکھ لیوٗکھمُت یَتھ کہِ اَتہِ ہسا چھِ مُقرب بنٛدن ہٕنٛدۍ ارواح تہِ روزان اَتھ جایہِ ہسا چھِ مُقرب بنٛدن ہٕنٛدۍ ارواح تہِ روزان تہٕ یشہدُہ المقربوٗن اِن الابرار لفی نعیٖم بے شک نیک بنٛدٕ یِم آسن تِم آسن نعمتن منٛز آرام سان روٗزِتھ لفی نعیٖم نعیٖم گٔے سۄ جاے ییٚتہِ نعمتہٕ آسن آرام آسہِ سہوٗلیت آسہِ نعمت کَتھ چھِ وَنان أسۍ چھِ وَنان خۄدایا یہِ چیٖز چھُ واریاہ نعمت آز چھِ أسۍ بُلَور تَپان چھِنہ سردی منٛز آز دَپان بُلَور چھِ نعمت کانٛگٕر چھِ نعمت ییٚمہِ سۭتۍ سہوٗلیت واتہِ سُہ چھِ نعمت بِلکُل ییٚمہِ سۭتۍ سہوٗلیت واتہِ بِلا شُبہ یِم تہِ نیک بنٛدٕ آسن یِم آسن آرامن منٛز سُہ آسٲیشن منٛز علی الارائِکی ینظُروٗن تِم آسن تختن پٮ۪ٹھ بِہِتھ ارائِک چھِ وَنان تختن تختہٕ مطلب گوٚو ییٚتٮ۪تھ یعنی یِم زن صوفا وغیرہ چھِنہ لاگان بیٚہنہٕ خٲطرٕ ینظُروٗن تِم آسن وٕچھان تِم آسن اورٕ یورٕ دِوان جنتس نظر آسن ژٹان اورٕ یورٕ علی الارائِکی ینظُروٗن تعرِفُ فی وجوٗہِہِم نظرۃ النعیٖم تعریٖفُ تُہۍ ہیٚکِہُکھ تِم پہچٲنِتھ یہِ چھُ مُخاطبس وَنان اللہ تعالیٰ مُخاطب یُس آسہِ اِنسان یعنی یُس تہِ اِنسان تِمن وٕچھِ تعریٖفُ تِم پہچان لوگے تِم جان لوگے فی وجوٗہِہِم تِہنٛدٮ۪ن چہرن پٮ۪ٹھ آسہِ نظرۃ النعیٖم نعمتن ہٕنٛز تر تازگی نعمتن ہُنٛد اثر ییٚلہِ اِنسانس نعمتہٕ چھِ مِلان تٔمِس کیٛاہ اثرات چھِ نیران تہنٛدِس چہرس پٮ۪ٹھ آرامٕکۍ اثرات چھِنہ اگر اَسہِ منٛز تہِ کانٛہہ شخصس مطلب کانٛہہ رٕژ نعمت چھِ مِلان تٔمۍ سُنٛد بُتھ چھُ آسان تابان تٔمۍ سُنٛد بُتھ چھُ خۄش آسان خۄش خۄرم چھُ آسان پتہٕ ٲسۍ تن تٔمۍ سُنٛد چہرٕ کرٛہنُے تہِ مگر سُہ چھُ دوٗرِ باسان یہِ چھُ خۄش یہِ چھُ نعمتن منٛز یہِ چھُ آرامس منٛز مگر ییٚمہِ ساتہٕ اللہ تعالیٰ رٔچھِنۍ پریشٲنی چھِ آسان پتہٕ ٲسۍ تن تٔمۍ سُنٛد بُتھ کوتاہ خوٗبصوٗرت مگر تٔمِس چھُ آسان دوٗرِ پریشٲنی ٹپکان بٕتھِ پٮ۪ٹھ یِتھٕے پٲٹھۍ یِم اہلِ جنت چھِ یِمن ہٕنٛدٮ۪ن بٕتھٮ۪ن پٮ۪ٹھ آسہِ دوٗرِ تران فِکرِ یِم چھِ نازو نعمتس منٛز یِم چھِ خۄشحٲلی منٛز یِم چھِ رونقی منٛز یِم چھِ مزٕ تُلان یِم چھِ شہن ہٕنٛدۍ پٲٹھۍ تٔکین پٮ۪ٹھ یِمن تٔکین کُن ڈکھ دِتھ صوفاہن پٮ۪ٹھ بِہِتھ مسندن پٮ۪ٹھ بِہِتھ تہٕ یِہِنٛدۍ چہرٕ چھِ وَنان یِمن چھُ آرام
यिहंद चेहरे छ वनान यमन छु आराम तारिफु फी वुजूहिहिम नज़रतन नईम बेच आमुत लेखन कि यम आसन यमने सोफन पे बिहित कुर्सियन पे बिहित तख्तन पे बिहित यम आसन अति वुशन कि जहन्नमियन कुन ते आसन वुशन अति अल्लाह ताला आस यमन हावन अगर यमन ख्वाहिश गछि कि अस गछ फलान नफर सुंद हाल वुशन युस मे सतावन ओस दुनियास मज युस काफिर मे सतावन ओस दुनियास मज युस मे रुकावट ओस बनन बह वुछन सु कत हालतस मज छु अल्लाह ताला हाय अमिस सु तो यिथ पट हम ये मज़ ٲسۍ तुलन सतावन वल तिथ पट तुलन यम वह मज़ तिहंदिस अजाबस तिम करन नजार युस्कौन मिर रहीकिम मखतूम येल यमन चनच जरूरत आसे आसन त्रेश हिंद जरूरत आसे आसन यमन आसे खालिस सु शराब यमन दिन युस शराब तहूर आसे सो आसे दुनिया शराब मतलब गो चन चीज शराब मतलब गो चन चीज मखतूम आसे यह आसे सरब मोहर यानी अथ आसमी लेबल लगित क्या पे वन सील्ड आसे यह सील्ड अथ आस वालेकुम सलाम अथ आस कंसी खोलमुत ढक्कन अथ आस कंसी तुलमुत ठांड यह आस ছোट कह यह आस कंसी वुचमुत कह यह आस तुथ चन चीज शराब युस जन यह सा यह बड़ म्यूठ आस अथ मज आसन दुनिया कि दुनिया शराब कह त आलइश मौजूद कह वह वुचन कि यह जन दुनिया शराब दुनिया कि शराबस मज बदबू क्या बदबू बेन अमुक जायका सह टोट बे अम सत फौरन दिमाग गसन खराब दुनिया कि शराब सह फौरन दिमाग यह फौरन अमिच यह जन सह बदबू सह दिमागस खराब कर यह दिमागस पेवान असर अम सत दिमागस पर्द पेवान अवै वन अल खमरु मा खामर अल अकल खमर वन तथ चीज़स जन अकल पर्द त्रावान अकल पत् अमिस बोजन मगर उस आखरतुक शराब खुशबूदार क्या यह खुशबूदार अत हु कह अल्लाह ताला कर तुम इज्जत अत हु चीज़ कह जन दुनिया कि शराबस ठीक युस्कौन मिर रहीकिम मखतूम खितामुहु मिस्क यह आसि सील्ड तो खितामुहु मिस्क अमिच यस मोहर आसि लगित सह आसि मिस्कच अमिच सह आसि मिस्कच मिस्क मान कस्तूरी यानी यह जन रूस यह जन अख जानवर ना सह हिरन तमिस नेरान सह कस्तूरी नाफ तमिस तथ वन तो तुथु हूँ आसि अमिस मिस्क या आज खुशबू वन बाजारस मज मिस्क सह रज खुशबू आसन दपन तमकुई हसा आसि अथ सील करित खितामुहु मिस्क वफी ज़ालिका फलयतनाफसिल मुतनाफिसून मतलब यह कि दुनिया यह जन नापाक शराब येन मोमिनन पे हराम आमुत कर मुसलमान पे हराम कर आमुत इंसान पे हराम आमुत कर चूँकि ये कोर सब्र मुसलमानो ये चौक न सह शराब अल्लाह ताला दुत यमन आखरतस मज सह शराब कि यथ मज युस जन मुश्कदार यथ मज मिलावट तस्नीमच इस पे ब्रोह आयतस मज यी वफी ज़ालिका फलयतनाफसिल मुतनाफिसून तनाफुस वन अकिस ब्रोह नेरन अकिस ब्रोह नेरन कोशिश कर अत वन तनाफुस दपन यिथन चीज़ कन हसूलन मज अमी चीज़ कि हसूल खतर पज ब्रोह नेरन वालन यानी प्रत कंस पज जन्नतुक हसूल करुन यानी अगर कह जन्नती बनो बेस पज तम खुद ज़्यादा आला दर्ज हासिल कर बेस पज तम खुद ज़्यादा आला दर्ज हासिल सह कत पे बन नेक अमालो सत ईमान के तकाज सत यम सात यूता ईमान आसि यूता नेक अमाल अत सत यूता बन जन्नतस मज बड़न तीता दर्जात अड़न आसन कम दर्जात अड़न आसन अमि खुद ज़्यादा अड़न तम खुद ज़्यादा अड़न आसन तम खुद ज़्यादा तो यह जन इंसानस पज कोशिश करें जन्नतस मज आला दर्जात हासिल कर वफी ज़ालिका फलयतनाफसिल मुतनाफिसून तनाफसा या तनाफसु तनाफुस कछ वन वही आगे एक दूसरे से आगे बढ़ना इस पे ये कर एक दूसरे से आगे बढ़ने की कोशिश मसलन एक बन जोर मकान ब्या बना त्रपोर एक दुत अक कस्मुक टीन मकानस तम दुत तम खुद असल ये दुनियावी अमालन मज तनाफुस मगर अल्लाह ताला वन नेक अमालन मज करियो सा तनाफुस अकिस ब्रोह नेरन कोशिश दीनदारी मज करियो तनाफुस व मिजाजुहु मिन तस्नीम दपन युस शराब आसि अति जन्नतुक शराब अत आसि तस्नीमच आमेजिश मिलावट आसस यह आसि दुनिया मिलावट कह कि असल चीज़ कर खराब
نہ یہِ چھُ جنتُک شراب اَتھ آسہِ مِزاج مطلب کیٛاہ گوٚو مِلاوَٹھ مِزاج گوٚو اَمِچ مِلاوَٹھ اَمِچ آمیزِش آسہِ تَمہِ چٔشمٕچ یَتھ تسنیٖم چھُ ناو کیٛاہ چھُ ناو تسنیٖم یہِ تسنیٖم کیٛاہ چھُ اللہ تعالیٰ پانَے فرماوان آیٖنا یہِ چھُ آیٖنا یہِ چھُ اَکھ چٔشمہٕ یہِ چھُ اَکھ ناگ جنتَس اَنٛدر یشربُ بِہل مُقربوٗن ییٚمہِ چٔشمہٕ کہِ آبہٕ سۭتۍ سٲراب گژھن کٕم مُقربوٗن بنٛدٕ یعنی اللہ تعالیٰ سٕنٛدۍ نیک بنٛد تہٕ یہِ آسہِ جنتَس اَنٛدر یہِ چٔشمہٕ تہٕ یُس یہِ شراب یی یِمن اہلِ جنتن دِنہٕ اَتھ آسہِ نمبر اکھ پنُن خوشبوٗ پانے آسٮ۪س نہ یُس کونہٕ مِر رحیٖقِم مختوٗم بیٚیہِ آسٮ۪س مِزاجہوٗ مِن تسنیٖم بیٚیہِ آسہِ اَتھ مِلاوٹھ اَمہِ جنتٕکہِ چٔشمٕچ سُہ تہِ چھُ مُشکُدار آب سُہ تہِ آسہِ مُشکُدار آب تَمِچ تہِ آسٮ۪س اَمہِ سۭتۍ بَنہِ یہِ مٔزیٖد خۄشگوار اَمہِ سۭتۍ بَنہِ یہِ مٔزیٖد خۄشگوار مٔزیٖد مزٕدار بَنہِ اَمہِ سۭتۍ اللہ تعالیٰ کٔرِنۍ اَسہِ تہِ نصیٖبس یہِ چھُ اہلِ جنتن ہُنٛد حال وۄنۍ یِم لوٗکھ دُنیاہس منٛز اہلِ ایٖمانن سۭتۍ کیٛاہ ٲسۍ کران ظُلم ٲسۍ کران پتہٕ ٲسۍ تِمن اَسان پتہٕ ٲسۍ تِمن مذاق بناوان پتہٕ ٲسۍ تِمن یہِ ہسا یہِ ایٖماندارن ستاوان وۄنۍ چھُ تِہُنٛد حال یِوان بیان کرنہٕ اِنَّ الَّذیٖنَ اَجرَموٗ اجرما یُجرِموٗ اِجرام گوٚو جُرم کرُن کرٛایم کرُن یِمو لوٗکو جُرم کوٚر ساروی کھۄتہٕ بوٚڑ جُرم کیٛاہ کوٚر تِمو ٹھٔہرو اللہ تعالیٰ شریٖک ساروی کھۄتہٕ بوٚڑ جُرم اور یِتھٕے پٲٹھۍ اِنکار کوٚرُکھ جُٹھلووُکھ قیامتُک دۄہ جُٹھلووُکھ پیغمبر جُٹھلووُکھ اِسلام جُٹھلووُکھ قرآن جُٹھلووُکھ وغیرہ وغیرہ اور اَمہِ پتہٕ کَرٮ۪کھ بدکِردٲری ہٲوٕکھ یِم چھِنہ جُرم دار اِنَّ الَّذیٖنَ اَجرَموٗ بے شک یِمو لوٗکو جُرم کوٚر کانوٗ مِن الَّذیٖنَ آمَنوٗ یَضحَکوٗن تِم ٲسۍ دُنیاہس منٛز ایٖمان والٮ۪ن اَسان یَضحَکوٗن ضحیٖکا یَضحَکانہِ یَضحَکوٗن تِم ٲسۍ تِمن اَسان یعنی ییٚتٮ۪تھ چھُ آمُت وۄنۍ ہنسا کرتے یعنی تِم ٲسۍ تِمن ستاوان پتہٕ ٲسۍ تِمن پٮ۪ٹھ اَسان تِہنٛزِ غریٖبی کُن تِہنٛزِ نادٲری کُن تِہنٛدِس چالو چلنس پٮ۪ٹھ ٲسۍ اَسان تہٕ مگر یہِ پیوٚو یِمن درٛوٚگ وَإِذا مَرُّوا بِهِمْ یَتَغَامَزوٗن دَپان ییٚلہِ یِم اہلِ ایٖمان اَپٲرۍ ٲسۍ نیران یِہنٛدۍ کِنۍ ٲسۍ نیران یَتَغَامَزوٗن یِم ٲسۍ أچھو سۭتۍ اِشارٕ بٲزی کران ییٚمہِ ساتہٕ کانٛہہ موٗمِن اوس نیران کٲنٛسہِ ہٕنٛدِ گرٕ کِنۍ یا گٔلی کِنۍ اوس نیران یِم ٲسۍ سَمان یِم ٲسۍ اِشارٕ بٲزی سۭتۍ أمِس تکلیٖف واتناوان دَپان ٲسۍ ہے أکیٛاہ سا درٛاوُ ہسا سُہ أکیٛاہ درٛاوُ یہِ گڑا ٲسۍ ریشَس کُن ہاوان گڑا ٲسۍ یَزارَس کُن ہاوان گڑا ٲسۍ ہے یِتھ پٲٹھۍ آز چھِ وَنان یہِ ہسا یہِ یَزار ژھٔٹۍ چھِنہ وَنان ہے آوُ ہسا یَزار ژھوٚٹ آوُ ہسا کھۄنہٕ ؤٹۍ آوُ ہسا یہِ آوُ ہسا ہُہ تہٕ آوُ ہسا یہِ مَچھِ مارن وول چھِنہ وَنان یِتھ پٲٹھۍ یِم تہِ چھِ یِوان اَتھ منٛز یِم لوٗکھ یِمن سۄنتن مذاق کرن تِم تہِ چھِ اَتھ منٛز یِوان وَإِذا مَرُّوا بِهِمْ یَتَغَامَزوٗن ییٚلہِ یِم اَپٲرۍ ٲسۍ نیران یعنی اہلِ ایٖمان تہٕ یَتَغَامَزوٗن تَغامَزا گوٚو اِشارٕ بٲزی کَرٕنۍ أچھو سۭتۍ کیٛازِ أچھو سۭتۍ تہِ چھُ تکلیٖف واتان اگر کٲنٛسہِ شخصس أچھو سۭتۍ تکلیٖف واتناوو ٲسہٕ سۭتۍ تکلیٖف واتناوو مثلاً وایلُ لِکُلِّ ہُمَزَتِن لُمَزَہ ہمٕز تہٕ لمٕز کَتھ چھِ وَنان ہمٕز تہٕ لمٕز یعنی ٲسہٕ سۭتۍ اِشارٕ کَرُن پرٛاژو سۭتۍ اِشارٕ کَرُن یا أچھو سۭتۍ اِشارٕ کَرُن یہِ تہِ چھُ بَڑٕ خطرناک آسان وَإِذَا انقلبوا إِلى أهلِهِمْ انقلبوا فَكِهِينَ اَصلی چھُ اِنقلبوٗ پَتہٕ چھِ أسۍ میٖم رلاوان ہُتھ سۭتۍ أسۍ چھِ پَتہٕ پَران وَإِذَا انقلبوا إِلى أهلِهِمْ انقلبوا فَكِهِينَ وَإِذَا انقلبوا إِلى أهلِهِمْ ییٚلہِ یِم پَنُن گرٕ بار ٲسۍ واتان کٕم یِم ستاون وٲلۍ ظٲلِم کٲفِر ییٚلہِ یِم گرٕ ٲسۍ پَنُن گژھان انقلبوا فَكِهِينَ یِم ٲسۍ اَسان واتان گرٕ آسان خۄش تہٕ خۄرم ٲسۍ گرٕ واتان یِم ٲسۍ یہِ سا یہِ گپ شپ کران گرٕ واتان کیٛازِ یِم ٲسۍ دَپان ہے آز ہسا ستٲو أسۍ فلٲنِس آز کوٚر اَسہِ فلٲنِس یِتھ پٲٹھۍ ہے تٔمِس کوٚرُے مےٚ یِتھ پٲٹھۍ ہے تٔمِس کوٚرُے مےٚ أچھو سۭتۍ قہر تٔمِس کوٚرُے مےٚ اَتھو سۭتۍ یِتھ پٲٹھۍ یِم ٲسۍ خۄش تہٕ خۄش خۄرم آسان بیٚیہِ ٲسۍ یِم سونٛچان پننہِ جایہِ یِم ٲسۍ دَپان کہِ یِم لوٗکھ حضرت محمد صلی اللہ علیہ وسلم پتہٕ پَکان یِم چھِ بیوقوٗف یِم چھِ بٔڑۍ پَنُن پان أکسٕے شخصس پتہٕ چھِ پَکان ییٖتیٛاہ لُکھ بیوقوٗف بَنیمٕتۍ یِم ٲسۍ اَمے آیہِ سونٛچان
तो येली यम घर ٲسۍ गژھان فقیٖہیٖن گوٚو یِم ٲسۍ گپ شپ کران وَإِذَا رَأَوْهُمْ قَالُوا إِنَّ هَؤُلَاءِ لَضَالُّونَ ییٚلہِ یِم مکٕکۍ کٲفِر وٕچھان ٲسۍ مُسلمانن کُن ییٚلہِ یِم مکٕکۍ کٲفِر مُسلمانن کُن وٕچھان ٲسۍ دپان ٲسۍ یِم چھِ بیوقوٗف یِم چھِ بیوقوٗف گوٚو یِمن ژورن آیاتن منٛز آو سورُے کُفارِ مکہ کیٛاہ ٲسۍ کران اہلِ ایٖمانن سۭتۍ یِم حرکات کران ٲسۍ نمبر اکھ ٲسۍ یِم مُسلمانن ہُنٛد تمسکُر اُڑاوان نمبر اکھ ٲسۍ یِم یِمن یہِ ہسا یہِ تِم الفاظ ونان یِمو سۭتۍ یِمن تکلیٖف اوس واتان بیٚیہِ ٲسۍ یِم مُسلمانن ونان یِم ہسا چھِ گُمراہ بیٚیہِ ٲسۍ یِم مُسلمانن ونان یِم ہسا چھِ گُمراہ مثلاً مُسلمان ٲسۍ آخرت پسنٛد بنیمٕتۍ مُسلمان ٲسۍ نٮ۪ماز پران مُسلمان ٲسۍ نبی صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن پرٮ۪تھ کُنہِ حُکمس پٮ۪ٹھ اطاعت کرنہٕ خٲطرٕ تیار ٲسۍ تِم آسان ہمیشہٕ خٲطرٕ تہٕ یِم کٲفِر ٲسۍ ونان دپان ٲسۍ یِم چھِ گُمراہ کیازِ چھِ گُمراہ کیازِ یِم ہسا چھِ أکِس شخصس پتہٕ پتہٕ پکان یہِ کیاہ دی یِمن امہِ سۭتۍ نیرکھ نہٕ امہِ منٛز نیرکھ نہٕ یِتھ پٲٹھۍ أسۍ چھِ ونان کٲنٛسہِ امہِ منٛز نیری نہٕ کینٛہہ امہِ منٛز چھُے نہٕ کینٛہہ نیران یِم تہِ ٲسۍ ونان یِتھٕے پٲٹھۍ بیٚیہِ ٲسۍ یِم سونٛچان کہِ یِم مُسلمان چھِ یِم چھِ پنُن عٲش آرام تراوان یِم چھِ أکسٕے شخصس پتہٕ پتہٕ حضرت محمد صلی اللہ علیہ وسلم ہٕنٛدِس دیٖنس پتہٕ پتہٕ پکان اوے ٲسۍ یِم یِمن بیوقوٗف ونان وَإِذَا رَأَوْهُمْ قَالُوا ییٚلہِ یِم یِمن وٕچھان ٲسۍ تہِ ونان ٲسۍ إِنَّ هَؤُلَاءِ لَضَالُّونَ بے شک چھِ یِم لوٗکھ گُمراہ کیازِ یِم ہسا چھِ أکسٕے نفرس پتہٕ پتہٕ پکان ییٖتیاہ لوٗکھ وَمَا أُرسِلُوا عَلَيْهِمْ حَافِظِينَ حالانکہِ یِم ٲسۍ نہٕ اَسہِ یِمن پٮ۪ٹھ نِگاہ بان سوٗزمٕتۍ یِمن ٲس نہٕ یہِ ڈیوٹی کینٛہہ یِمن اوس ایٖمان انُن یِمن ٲس نہٕ یِم کتھٕ کرنہِ کینٛہہ یِمن اوس نہٕ ونُن ہے یِم چھا گُمراہ ہُم چھا گُمراہ یِمن کیاہ اوس اتھ سۭتۍ وَمَا أُرسِلُوا عَلَيْهِمْ حَافِظِينَ مُسلمانن منٛز یِم غلطی آسہٕ گژھان تِم ٲسۍ تِمن نِشاندِہی کران کٲفِر ٲسۍ دپان ہے وٕچھ فلٲنۍ جایہِ گٔیکھ غلطی فِستٲنۍ جایہِ گٔیکھ غلطی تہٕ یِتھ پٲٹھۍ ٲسۍ یِم غلط رٔوی مُسلمانن سۭتۍ کران فَالْيَوْمَ الَّذِينَ وۄنۍ چھُنہ وٕنکیٚنس ٲخرت وۄنۍ چھُنہ وٕنکیٚنس یومُ الجزا یومُ الدیٖن چھُ وٕنکیٚنس دپان اللہ تعالیٰ فَالْيَوْمَ آز وٕچھِو تُہۍ الَّذِينَ آمَنُوا یِم ایٖمان وٲلۍ ٲسۍ مِنَ الکُفارِ یِم آسن کُفارن یضحکوٗن اَسان آز اَسنکھ یِم واپس یِتھ پٲٹھۍ یتھ منٛز چھُ آمُت عربی چھُ مقول شاید چھُ یہِ من ضحیٖکا ضُحیٖکا من ضحیٖکا ضُحیٖکا یُس کٲنٛسہِ اَسہِ تٔمِس تہِ یی اَصٕل اَسہِ اوس سٲتھی اکھ سُہ اوس وَنان پتہٕ دَپان اوس من ٹھٹھا ٹھُٹھا یُس کٲنٛسہِ ٹھٹھ کرِ تٔمِس بوٗزوٕ من ضحیٖکا من ضحیٖکا ضُحیٖکا یعنی کُفار ٲسۍ وٕنِس تانۍ مُسلمانن اَسان یِہنٛزِ غریٖبی پٮ۪ٹھ ٲسۍ یِہنٛدِس ایٖمان اَننس پٮ۪ٹھ ٲسۍ اَسان یِہنٛدِس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ ٲسۍ آسان مگر فَالْيَوْمَ الَّذِينَ آمَنُوا مِنَ الکُفارِ یضحکوٗن آز ہسا آسن یِمے کُفارن عَلَى الْأَرَائِكِ يَنظُرُونَ یِم ہسا آسن صوفن پٮ۪ٹھ کُرسِین پٮ۪ٹھ تختن پٮ۪ٹھ بِہِتھ تہٕ وٕچھان آسن یِہُنٛد حال وٕچھان آسن پتہٕ آسن یِم ونان دپان ہل ثُوِّبَ الْکُفَّارُ مَا کانوٗ یَفعَلوٗن ہے کیٛاہ سا بدلا آوا دِنہٕ تِمن کُفارن یِم اَسہِ ستاوان ٲسۍ ما کانوٗ یفعلوٗن یِم اَسہِ سۭتۍ یی کران ٲسۍ تِمن آوا بدلہٕ دِنہٕ تِم گٔیا جہنمس اہن حظ آ تِمے گٔے جہنمس تہٕ یِمو اَسہِ سۭتۍ بدسلوٗکی کٔر یِمو دُنیاہس منٛز تِم ٲسۍ سمجان کہِ اگر أسۍ یِمن مُسلمانن تکلیٖف واتناوو تہٕ یہِ چھُ سانہِ خٲطرٕ ثواب یِم ٲسۍ سمجان تَسا آز وٕچھِو تُہۍ تِم چھا گٔمٕتۍ جہنمس اہن سا گٔمٕتۍ ہسا چھِ جہنمس بہرحال آسن یِم مومِن جنتہٕ کٮ۪ن بُلند مقاماتن پٮ۪ٹھ براجما آسن یِم کٲفرن ہُنٛد نظارٕ آسن کران اور امہِ پتہٕ آسن یِم ونان یِمن دپان آسٮ۪کھ ؤنۍتو وۄنۍ تُہۍ ٲسوا احمق کِنہٕ أسۍ ٲسۍ احمق تُہۍ ٲسوا بیوقوٗف کِنہٕ أسۍ ٲسۍ بیوقوٗف تہٕ یِتھ پٲٹھۍ چھُ اللہ تعالیٰ یتھ سورہ شریٖفس منٛز یِمن آیاتن انٛدر لاسٹس پٮ۪ٹھ پتہٕ یِمن گُمراہن ہُنٛد بد کِردارن ہُنٛد معاملہٕ کہِ یِمن ہُنٛد معاملہٕ کیٛاہ آسہِ تہٕ یِم کیٛاہ ٲسۍ مُسلمانن سۭتۍ کران دُنیاہس انٛدر اور یِمن کیٛاہ یی ٲخرتس منٛز کرنہٕ آوا سمجھ تۄہہِ ثُوِّبَ گوٚو بدلا دِیا گژھِ ثواب چھِنہ أسۍ وَنان ثواب مطلب گوٚو بدلا یہِ چھِ وَنان ہے یَتھ کامہِ چھُ ثواب کیٛاہ گوٚو رُت بدلہٕ آ رُت بدلہٕ تہٕ بدلہٕ تہِ مثلاً ییٚتٮ۪تھ ما یِمے رُت بدلہٕ دِمہٕ تِمن ییٚتٮ۪تھ یی تِمن بدلہٕ دِنہٕ بیٚیہِ چھُ وٕچھُن کہِ الجزاء من جنس العمل یعنی اِنسان یہِ کرِ تی تمیُک جزا میلہِ تٔمِس تمیُک جزا یِتھ پٲٹھۍ دپان چھِ عربی یس منٛز دپان اِنَّکَ لا تجنی مِن الشوقِ العنب
दपान अगर हसा स कंड कुल लगायक यथ मज जमीनस मज तत मा खसन दच तत खसन कंडी अगर दश कुल लगायक तत खसन दची दान कुलिस खसन दान दान कुलिस खसन यानी कंड कुलिस खसन दान इथे पठन कि दुनिया मज युस इंसान इथ पे अमल कर तमिक जजा मिले तमिस जरूर तो अस मुसलमान यो अकीद आखरतुक तस्वुर तो यह मजबूत बनावन यह आखरतुक तस्वुर तकरीबन तमाम सूरन मज यम मक्की सूर मज आखरतुक तस्वुर आमुत ज़्यादा दिन कि आखरतस मज क्या इंसान वुशन वो